أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم۔ قاعدٕ کوٚڑوا ساروی حظ؟ تختی نمبر 3، ہاں؟ صفہٕ نمبر، پیج نمبر 16۔ پیج نمبر 16۔ اَتہِ حظ ہٲوزیو اورٕ یورٕ اکھ أکِس۔ کوٚڑوا حظ؟ اورٕ یورٕ، تُہۍ روٗزِو اورٕ یورٕ اَتہِ تھَنَس یِمَن۔ زَن بیٚہو اوتٮ۪ن ہُمَن نِش۔ أمِس تھاو بیٚیہِ کَلَس پٮ۪ٹھ ٹوٗپۍ، سیف، أمِس دِ ٹوٗپۍ اَکھ کَلَس پٮ۪ٹھ۔ اوٚتھَس تامَتھ، یہِ ہسا یہِ پَرنٲے اوترٕ تامَتھ پیٖر صٲبَن، ہاں؟ اوترٕچ آتھوارِ تامَتھ، تہٕ آز چھِ اَسہِ وۄنۍ تختی نمبر 3، حرکات چھِ اَتھ وَنان، ہاں؟ یَتھ أسۍ زبر، زیر تہٕ پیش چھِ وَنان، تٔتھۍ چھِ وَنان حرکات۔ توٚرا فِکرِ؟ اُکنَتھٕے تھٲیزیو حظ خیال۔ بیٚیہِ اگر کَمٕے یی سَمٕجھ، صاف صاف گوٚژھ یُن سَمٕجھ۔ توٚرا فِکرِ؟ زبر، زیر، پیش کو حرکات کہتے ہیں۔ زبر، زیر، پیشس چھِ وَنان أسۍ حرکات، ٹھیٖک چھا؟ زبر، زیر، پیش کو جلدی پڑھے۔ زبر، زیر، پیش چھِ پَرٕنۍ جلدی۔ جلدی مطلب گوٚو وُژھ چھَنہٕ کَرٕنۍ پَرنَس منٛز کینٛہہ، البتہ اَتھ چھُنہٕ، یہِ چھُنہٕ مجہوٗل پَرُن کینٛہہ، زیٖٹھ چھَنہٕ یہِ، زیٹھراوٕنۍ چھَنہٕ اَمِچ آواز کینٛہہ، اَمِچ آواز چھِ پَرٕنۍ معروٗف، یعنی زَن ژھوٚٹ۔ ہمزہ زبر اَ گٔے زبرِ ہٕنٛز، ہاں؟ وۄنۍ چھِ زیر، زیر تہِ چھِ وَنان حرکات، پیشَس تہِ چھِ وَنان حرکات۔ زیر اگر آسہِ وۄنۍ پَرُن ہمزہ زیر اِ، ہاں؟ یا ہمزہ پیش اُ، توٚرا فِکرِ؟ ہمزہ زیر ای، ہمزہ پیش او، ہمزہ زبر آ، یہِ گوٚو مجہوٗل پَرُن۔ یہِ چھُنہٕ کَرُن، زیٹھراوُن چھُنہٕ حروٗف کِہیٖنۍ تہِ۔ توٚرا فِکرِ؟ یہِ چھُ پَرُن معروٗف، مجہوٗل آواز نِش چھُ بچاوُن۔ تۄہہِ توٚرا فِکرِ؟ گۄڈٕنیتھٕے چھِ اَمِچ زبر، زیر تہٕ پیش۔ اَتھ چھِ وَنان حرکات، ہاں؟ خیال تھٲیزیو یُکنَتھٕے۔ زبر، زیر، پیش، اَتھ چھِ وَنان حرکات۔ زبر، زیر، پیش چھُ پَرُن وۄنۍ جلدی۔ شاباش، زبر، زیر، پیش چھُ پَرُن جلدی۔ تھوڑا بھی نہ کھینچے، یعنی زَن کِہیٖنۍ مہ سا زیٹھرٲیہُن، ہاں؟ کِہیٖنۍ تہِ مہ زیٹھرٲیہُن، کِہیٖنۍ مہ کھینچہوس۔ کُنہِ ساتہٕ چھِنہ، ییٚلہِ روٲنی چھِ أسۍ قرآن پَران، تَمہِ ساتہٕ چھِ أسۍ کُنہِ نَتہٕ کُنہِ حروٗف، یہِ ہسا یہِ مجہوٗلٕچ آواز کَڑان، یعنی زَن تَتھ چھِ أسۍ زیچھر دِوان، یَتھ نِسبت زَن تَتھ چھِ آسان حرکاتٕے، چاہے زبر آسٮ۪س، زیر آسٮ۪س یا پیش آسٮ۪س، أسۍ چھِ تَتھ دِوان زیچھر۔ توٚرا فِکرِ؟ پَننُے، تۄہہِ توٚرا فِکرِ؟ یا قراتہِ منٛز کُنہِ ساتہٕ، قرات ییٚمہِ ساتہٕ پَران چھُ کانٛہہ، تَمہِ ساتہٕ تہِ کُنہِ جایہِ دِوان یہِ ہسا یہِ مجہوٗل تَتھ، توٚرا فِکرِ؟ تشبیٖہ چھِس دِوان مجہوٗلٕچ، یعنی زَن زیٹھراوان چھِنہٕ پانَے۔ توٚرا فِکرِ؟ اَتھ چھُ حُکُم، یہِ پٔرِو سا معروٗف، یعنی زَن ژھوٚٹ لۄکچہِ آوازِ منٛز۔ توٚرا فِکرِ؟ تھوڑا بھی نہ کھینچے، ہاں؟ الف ہمیشہ خالی ہوتا ہے، الف چھُ آسان ہمیشہِ خٲلی۔ تہٕ اوٚتھَس تامَتھ پوٚر اَسہِ راتھ تامَتھ یہِ سبق، تہٕ کُنہِ الفَس وٕچھوا تۄہہِ حرکات؟ کُنی نہٕ، ہاں؟ وۄنۍ لٔج حرکات، لٔج حرکاتُک سبق لوٚگ وۄنۍ اَتی پٮ۪ٹھ سٹارٹ، گوٚو نا شروٗع اَتی پٮ۪ٹھ، تۄہہِ توٚرا فِکرِ؟ گوٚو حرکات لٔج وۄنۍ اَتی پٮ۪ٹھ، گوٚو ییٚمۍ ووٚن اوٚتھَس تامَتھ الف ہسا چھُ آسان ہمیشہِ خٲلی، تۄہہِ توٚرا فِکرِ؟ الفَس نہ چھِ زبر، نہ زیر تہٕ نہ پیش۔ وۄنۍ دٔپِو تُہۍ اَمہِ بۄن کُن، اَتہِ پٮ۪ٹھ چھُ وۄنۍ سٹارٹ۔ اوٚتھَس تام یِم تہِ سبق اَسہِ پٔرۍ، یِم تہِ تختی اَسہِ پٔرۍ، تِمو منٛز اوس الف خٲلی یوتَن۔ تۄہہِ توٚرا فِکرِ؟ گوٚو بیٚیہِ ییٚلہِ خٲلی آسہِ وۄنۍ الف، یعنی زَن کُنُے زوٚن، کٕہٕنۍ تہِ حرکات آسٮ۪س نہٕ، نہ آسٮ۪س زبر، نہ زیر، نہ پیش، یِمَن چھِ وَنان حرکات۔ یا اُلٹا پیش، ہاں، کھڑا زیر، کھڑا زیر، یہِ ہسا یہِ کھڑا زبر، اُلٹا پیش، کٕہٕنۍ تہِ حرکات آسٮ۪س نہٕ۔ یا دو زبر، دو زیر، دو پیش۔ لفظِ الف ییٚلہِ خٲلی آسہِ، تۄہہِ توٚرا فِکرِ؟ ییٚلہِ الف خٲلی آسہِ، تَتھ وَنو الفٕے۔ تۄہہِ توٚرا فِکرِ؟ ییٚلہِ الف آسہِ خٲلی، تَتھ وَنو الفٕے۔ باقٕے وَنہوس نہٕ کٕہٕنۍ تہِ ناو، دِمہوس نہٕ باقٕے کٕہٕنۍ تہِ۔ تۄہہِ چھا سَمجھ یِوان؟ فِکرِ توٚروا حظ؟ جو الف خالی نہ ہو، جو الف خالی نہ ہو، وہ ہمزہ ہے۔ یُس الف نہٕ وۄنۍ خٲلی آسہِ کینٛہہ، مطلب گوٚو یتھ الفس وۄنۍ کانٛہہ نتہٕ کانٛہہ حرکات پٮ۪ٹھ کنٮ۪تھ آسہِ، چاہے زبر آسٮ۪س، زیر آسٮ۪س، پیش آسٮ۪س، تتھ ونو تیٚلہِ ہمزہ۔ وہ ہمزہ ہے، أتھسٕے چھِ لیٖکھِتھ اتھ۔ جو الف خالی نہ ہو، وہ ہمزہ ہے۔ یُس الف نہٕ وۄنۍ خٲلی آسہِ، تتھ ہسا ونو ہمزہ۔ توٚرا فِکرِ؟ اگر وۄنۍ خٲلی الف آسہِ، تتھ ونو الفٕے، تتھ ونو الفٕے، ٹھیٖک چھا؟ اگر خٲلی آسہِ کُنُے زوٚن، توٚرا فِکرِ؟ اگر وۄنۍ کانٛہہ حرکات آسٮ۪س، تیٚلہِ ونو تتھ تیٚلہِ ہمزہ۔ سا آیا سمجھ؟ فِکرِ چھا تران؟ تتھ ونو ہمزہ۔ زبر کی آواز اوپر کو اٹھتی ہے۔ زبرِ ہٕنٛز آواز چھِ ہیوٚر کُنتھ گژھان۔ تۄہہِ توٚرا فِکرِ؟ یعنی کہِ زن ہمزہ زبر ا، با زبر ب، تا زبر، یِتھے پٲٹھۍ۔ گوٚو، یہِ چھِ زبرِ ہٕنٛز آواز گژھان ہیوٚر کُن، زیرِ ہٕنٛز آواز چھِ بۄن کُن گژھان، سُہ چھُ پتہٕ دوٚیِم سبق۔ یا پیشٕچ آواز چھِ برٛونٛٹھ کُن نیران۔ تۄہہِ توٚرا فِکرِ؟ پتہٕ یتھ حروٗفس یۄس حرکات آسہِ، تتھ نیرِ تمِچ آواز۔ آوازِ مُطٲبِق چھُ اسہِ پتہٕ پرُن۔ مگر گۄڈٕنیتھ چھُ حروٗف اسہِ پرٛزناوُن، أچھو سۭتۍ چھُ وٕچھُن، زبٲنۍ سۭتۍ پرُن، کنو سۭتۍ بوزُن۔ تۄہہِ توٚرا فِکرِ؟ گوٚو، أسۍ ییٚلہِ أچھو سۭتۍ پرٛزناوو گۄڈٕنیتھ حروٗف کُس چھُ، تۄہہِ توٚرا فِکرِ؟ گوٚو، تمہِ حروٗفٕچ ادایگی گژھِ۔ تۄہہِ چھا سمجھ یِوان؟ تمہِ حروٗفٕچ ادایگی گژھِ۔ ادٕ یی پتہٕ اسہِ سمجھ، ادٕ چھُ اسہِ پتہٕ برونٛٹھ کُنتھ سمجھُن، ہے، اتھ کۄس حرکات چھِ وۄنۍ۔ اگر زیر چھس، تیٚلہِ نیرِ اتھ بۄن کُنتھ آواز۔ اگر زبر چھس، امِچ آواز نیرِ تیٚلہِ ہیوٚر کُنتھ۔ زبرِ ہٕنٛز آواز چھِنہ ہیوٚر کُن نیران۔ وارٕ سمجھزیو، ییٚتٮ۪تھ نہٕ فِکرِ ترِ، مےٚ ؤنۍزیو بیٚیہِ تہِ۔ زبرِ ہٕنٛز، اگر وۄنۍ اتھ حروٗفس زبر چھِ، تمِچ آواز نیرِ تیٚلہِ ہیوٚر کُنتھ۔ اگر وۄنۍ پیش آسٮ۪س، تیٚلہِ نیرِ تمِچ پیشٕچ آواز برونٛٹھ کُن، برونٛٹھ کُن۔ تۄہہِ آو سمجھ؟ یعنی زن برونٛٹھ کُن نیرِ تمِچ آواز۔ آواز اور منہ کھلے ہوتے ہیں۔ آواز تہِ چھِ روزان یَلہٕ، ٲس تہِ چھِ روزان یَلہٕ۔ تۄہہِ آو سمجھ؟ ییٚلہِ یہِ زبرِ ہُنٛد یہِ ہسا یہِ سبق پرو أسۍ، ییٚلہِ زبر پرو أسۍ، ہمزہ زبر ا، تۄہہِ توٚرا فِکرِ؟ یا با زبر با۔ درٛایا، آواز تہِ چھِ یَلہٕ روزان، ٲس تہِ روزان یَلہٕ۔ مےٚ کُنتھ تہِ دیٖزیو مٔنٛزۍ نظر۔ ہمزہ زبر ا۔ چھا ٲس تہِ روزان یَلہٕ، آواز تہِ چھِ روزان یَلہٕ۔ تۄہہِ توٚرا فِکرِ؟ با زبر با۔ تۄہہِ توٚرا فِکرِ؟ گوٚو، زبرِ ہٕنٛز آواز چھِ ہیوٚر کُنتھ گژھان۔ بیٚیہِ چھِ آواز تہِ روزان یَلہٕ تہٕ ٲس تہِ چھِ روزان۔ آوا سمجھ؟ فِکرِ توٚرا؟ یِژٕے ہن چھِ اَمیُک گرٛیمر چھِ یِژٕے ہن۔ بیٚیہِ وَنہٕ بہٕ، زبر، زیر تہٕ پیش، ترٛےٚ حرکات چھِ یِم۔ یِمن چھِ وَنان حرکات۔ زبر، زیر، پیش، یِمن چھِ وَنان حرکات۔ شاباش۔ زبر، زیر، پیش کو جلدی پڑھے۔ وۄنۍ پٔرِو سا زبر، زیر، پیش جلدی۔ تۄہہِ چھا سمجھ یِوان؟ زبر، زیر، پیش چھِ وۄنۍ پرٕنۍ جلدی۔ یعنی زن زیچھر چھُنہٕ اتھ پننُے دیُن۔ تۄہہِ توٚرا فِکرِ؟ حروٗف چھُنہٕ کٕہٕنۍ تہِ زیٹھراوُن۔ وۄنۍ زن آسہِ، وۄنۍ چھُ اتٮ۪نس زبرِ ہُنٛد سبق، پتہٕ زن آسہِ وۄنۍ زیرِ ہُنٛد، یا أسۍ پرو ہمزہ زیر ای، ای چھُنہٕ پرُن کینٛہہ، یا ہمزہ پیش، وۄنۍ چھُ پیشُک سبق۔ ہمزہ پیش او، او چھُنہٕ پرُن کینٛہہ، یا أسۍ ونو ییٚکیٛاہ وۄنۍ، الحمد للہ رب العالمین۔ تۄہہِ توٚرا فِکرِ؟ گوٚو ال، ال چھُنہٕ پرُن کینٛہہ۔ گوٚو اتھ چھِ اتھٮ۪نس ہمزہس زبر۔ گوٚو ہمزہ لام زبر ال۔ الحمد، الحمد، حام، حا چھُنہٕ زیٹھراوُن، مجہوٗل چھُس نہٕ بناوُن، اتھ چھُ معروٗف پرُن۔ تۄہہِ توٚرا فِکرِ؟ أمۍ ووٚن نا أتھسٕے، یہِ پٔرِو سا معروٗف، زیادٕ زیچھر مہٕ دِیہوس کینٛہہ۔ زیٹھراوُن چھُنہٕ کینٛہہ، کھینٛچُن چھُنہٕ آواز کینٛہہ۔ تۄہہِ توٚرا فِکرِ؟ اچھا، تھوڑا بھی نہ کھینچے، کِہیٖنۍ تہِ چھُنہٕ اتھ زیٹھراوُن۔ الف چھُ آسان وۄنۍ ہمیشہِ خٲلی۔ تۄہہِ توٚرا فِکرِ؟ الف چھُ آسان کُنُے زوٚن۔ سمجھ آوا؟ جو الف خالی نہ ہو، یُس الف نہٕ وۄنۍ خٲلی آسہِ کینٛہہ، یتھ الفس پٮ۪ٹھ وۄنۍ کانٛہہ حرکات آسہِ، چاہے زبر آسٮ۪س، زیر آسٮ۪س یا پیش آسٮ۪س، شاباش، تتھ ونو تیٚلہِ ہمزہ۔ تۄہہِ توٚرا فِکرِ؟ خٲلی الفس ونو الفٕے، اگر وۄنۍ کُنہِ الفس پٮ۪ٹھ حرکات آسہِ، تتھ ونو ہمزہ۔ آوا سمجھ؟ شاباش۔ زبر کی آواز اوپر کو اٹھتی ہے، زبرِ ہٕنٛز آواز چھِ وۄنۍ ہیوٚر کُنتھ گژھان۔ تۄہہِ چھا سمجھ یِوان؟ آواز اور منہ کھلے ہوتے ہیں، آواز تہِ چھِ روزان یَلہٕ تہٕ ٲس تہِ چھِ روزان یَلہٕ۔ آوا سمجھ؟ اوٚتھس تامَتھ توٚرا فِکرِ؟ شاباش۔ وۄنۍ چھُ بۄن کُنتھ، اُکنتھٕے تھٲیزیو نظر۔ خاص کر ہٲیزیو بیٚیہِ أنٛگجہِ سۭتۍ۔ أنٛگجہِ سۭتۍ ہٲیزیو حروٗف پتہٕ حروٗف، تَمہِ سۭتۍ چھُ وَنہِ روزان۔ توٚرا فِکرِ؟ بیٚیہِ چھُ شریعتُک حُکُم تہِ، أنٛگجہِ سۭتۍ ہٲیِو سا، چاہے کُس تہِ سبق پٔرِو تُہۍ، دُنیٲوی پٔرۍتو یا یہِ پٔرۍتو، تۄہہِ توٚرا فِکرِ؟ تہٕ أنٛگجہِ سۭتۍ گژھِ ہاوُن، اَمہِ سۭتۍ چھُ وَنہِ روزان حروٗف۔ ہمزہ زبر ا۔ یِکوَٹَے پٔرۍزیو۔ ہمزہ زبر ا۔ با زبر با۔ تا زبر تا۔ ثا زبر ثا۔ ثاہُک مخرج پوٚر اَسہِ اوترٕ۔ ثا، ذال، ظا۔ زیٚوِ ہُنٛد تیوٗت چھُ گژھان استعمال یِمن ترٛٮ۪ن حروٗفن منٛز۔ زیٚوِ ہُنٛد تیوٗت چھُ رلاوُن پیٚٹھمٮ۪ن، برٛونٛٹھمٮ۪ن دۄن دنٛدن ہٕنٛدِس کِنارس سۭتۍ، یعنی زِ یتھ لۄکچہِ دٔنٛدرِ سۭتۍ۔ یِم برٛونٛٹھِم دنٛد چھِ، یعنی زن اگر أسۍ کانٛہہ چیٖز چھِ کُنہِ ساتن ٲسس منٛز رٹان، أسۍ چھِنہ تتھ دنٛدو سۭتۍ تھپھ کران، رٹان یِتھ کٔنۍ۔ تۄہہِ توٚرا فِکرِ؟ گوٚو بٔنِم دنٛد تہٕ پیٚٹھِم دنٛد چھِ تتھ تھپھ کران۔ زٮ۪و ما استعمال گژھان تھپھ کرنس منٛز؟ گوٚو یِتھے پٲٹھۍ یۄس یہِ پیٚٹھمٮ۪ن برٛونٛٹھمٮ۪ن دۄن دنٛدن ہٕنٛز یہِ دٔنٛدٕر چھِ، أتھۍ سۭتۍ چھُ زیٚوِ ہُنٛد تیوٗت رلاوُن۔ مگر برٛونٛٹھ کنہِ روزن وٲلِس گژھِ زیٚوِ ہُنٛد تیوٗت تھوڑا نظرِ یُن۔ تۄہہِ آوا سمجھ؟ تُہۍ وٕچھزیو مےٚ کُنتھ، تۄہہِ ییٖوا نظرِ؟ ثا۔ تۄہہِ آوا سمجھ؟ اتھ گژھِ نہٕ سا، سِٹی گژھِ نہٕ اتھ نیرٕنۍ، یا شِڑِنۍ گژھِ نہٕ اتھ نیرٕنۍ کینٛہہ۔ توٚرا فِکرِ؟ یا زال چھِ أسۍ پران، یتھ أسۍ زال چھِ ونان۔ تۄہہِ توٚرا فِکرِ؟ تۄہہِ توٚرا فِکرِ؟ کٲشِر پٲٹھۍ چھِ ونان تتھ زال۔ تۄہہِ توٚرا فِکرِ؟ مگر زال چھُنہٕ، تتھ تہِ چھِ زٮ۪و کڑٕنۍ نٮ۪بر۔ بیٚیہِ چھِ ضا، یتھ أسۍ اردوٗوس منٛز چھِ ونان زۄے۔ تۄہہِ توٚرا فِکرِ؟ یِمن ترٛٮ۪ن حروٗفن ہُنٛد مخرج چھُ یِتھے پٲٹھۍ۔ زیٚوِ ہُنٛد تیوٗت نٮ۪بر پہمتھ کڑُن، بیٚیہِ رلاوُن پیٚٹھمٮ۪ن برٛونٛٹھمٮ۪ن دۄن دنٛدن سۭتۍ۔ تۄہہِ آو سمجھ؟ پیٚٹھمٮ۪ن برٛونٛٹھمٮ۪ن دۄن دنٛدن ہٕنٛدِس کِنارس سۭتۍ۔ زیٚوِ ہُنٛد تیوٗت گژھِ برٛونٛٹھ کنہِ روزن وٲلِس نظرِ یُن، اَتھِ یُن۔ تۄہہِ چھا سمجھ یِوان؟ شاباش۔ ثا زبر ث۔ با چھِ یِوان نۄقطو، یِم حروٗف چھِ یِوان کینٛہہ حروٗف نۄقطو سۭتۍ پرٛزناونہٕ۔ نۄقطہٕ مطلب گوٚو پھیٚرِ؟ پھیٚرٮ۪و سۭتۍ یِوان پرٛزناونہٕ۔ با، تا، ثا۔ یِم ترٛٮ۪نوَے حروٗف، یِمن چھِ ہِشی شکل، چھکھ نا؟ تُہۍ چھِوا وٕچھان اُکنتھٕے؟ یِمن ترٛٮ۪شوٕنی حروٗفن چھِ ہِشی شکل، مگر وۄنۍ چھِ یِم یِوان، یِہٕنٛز شکل یِوان پرٛزناونہٕ کمہِ سۭتۍ؟ اکھ آوازِ سۭتۍ، بیٚیہِ نۄقطو سۭتۍ۔ باہس چھُ اکوے پھیوٚر، تتھ چھُ بۄنہٕ کنہِ اکھ پھیوٚر، چھُس نا؟ گوٚو اتھ ونو با۔ با پرنہٕ وِزِ چھِ یِم وٕٹھ زٕ رلان، چھا رلان؟ با۔ اچھا، امہِ پتہٕ چھُ تا۔ تا وِزِ چھُ زیٚوِ ہُنٛد تیوٗت استعمال گژھان، بیٚیہِ پیٚٹھمٮ۪ن دۄن دنٛدن ہُنٛد أنٛدرِم جڑ، یعنی زن یتھ أسۍ ماز بیر چھِ ونان کٲشِر پٲٹھۍ۔ تۄہہِ چھا سمجھ یِوان؟ پیٚٹھمٮ۪ن دنٛدن ہٕنٛز ماز بیر أنٛدرِم۔ تۄہہِ توٚرا فِکرِ؟ تٔتھۍ سۭتۍ چھُ زیٚوِ ہُنٛد تیوٗت رلان۔ گوٚو نیران چھُ تا۔ تۄہہِ توٚرا فِکرِ؟ تا، تا چھُ بیٚیہِ نرم آوازِ منٛز پرُن۔ توٚرا فِکرِ؟ سختی چھنہٕ اتھ کرٕنۍ پرنس منٛز کِہیٖنۍ تہِ۔ شاباش۔ گوٚو اتھ چھِ زٕ پھیٚرِ پٮ۪ٹھ کنہِ۔ کٔژ پھیٚرِ چھِس؟ زٕ پھیٚرِ چھِسا؟ گوٚو پھیٚرٮ۪و سۭتۍ چھِ یِوان پرٛزناونہٕ۔ نتہٕ چھِ با، تا، ثا، یِمن ترٛٮ۪شوٕنی ہٕنٛز ہِشی شکل، چھُنہ؟ شکل چھِ یِمن ہٕنٛز ہِشی۔ وۄنۍ چھِ باہس چھُ اکھ پھیوٚر، تتھ چھُ بۄنہٕ کنہِ اکھ پھیوٚر۔ تاہس چھِ زٕ پھیٚرِ، اتھ کتٮ۪ن چھِ زٕ پھیٚرِ؟ پٮ۪ٹھ کنہِ۔ شاباش۔ امہِ پتہٕ چھُ ثا۔ اتھ گٔژھ نہٕ وۄنۍ سِٹی گژھٕنۍ کینٛہہ۔ ثا۔ ثاہس کٔژ پھیٚرِ چھِ وۄنۍ؟ ترٛےٚ پھیٚرِ۔ شاباش۔ کتٮ۪نس؟ پٮ۪ٹھ کنہِ۔ پٔرۍتو وۄنۍ۔ شاباش۔ ثا زبر ث۔ جیم زبر ج۔ حا زبر ح۔ خا زبر خ۔ حا یُس چھُ، یہِ چھُ حلقہٕ کِس درمیٲنی حصس منٛز نیران۔ تۄہہِ توٚرا فِکرِ؟ حلقس ووٚن مےٚ اوترٕ تہِ، شاید پیٖر صٲبن ووٚن، حلقس چھِ ترٛےٚ حصہٕ یتھ مخرجس منٛز گژھان۔ تِم چھِ حروفِ حلقی، ہمزہ ہا، عین حا، غین خا۔ تۄہہِ توٚرا فِکرِ؟ یُس یِم، یہِ ہسا یہِ حلقس یِم ترٛےٚ حصہٕ چھِ، اکھ گوٚو ابتدٲیی، یُس ٲس کِس طرفس چھُ، ہٹیُک حصہٕ، ٲس کِس طرفس گوٚو گۄڈٕنیُک اکھ، ابتدٲیی ونان تۄہہِ، یعنی زن شروٗعاتُک حصہٕ۔ پتہٕ گوٚو درمیٲنی، یتھ أسۍ ہِڑِ وول چھِ ونان کٲشِر پٲٹھۍ۔ تۄہہِ توٚرا فِکرِ؟ یہِ گوٚو مٔنٛزِم حصہٕ۔ درمیٲنی مطلب گوٚو مٔنٛزِم۔ ٲسس تہٕ سیٖنس درمیان یُس وۄنۍ حصہٕ چھُ، تۄہہِ توٚرا فِکرِ؟ یہِ گوٚو درمیٲنی۔ یُس وۄنۍ ٲخری حصہٕ چھُ، سُہ گوٚو حلقُک ٲخری حصہٕ، یُس حصہٕ سیٖنس سۭتۍ رلان چھُ۔ تۄہہِ توٚرا فِکرِ؟ کُنہِ ساتہٕ ییٚلہِ، خۄدا دِنہِ، اللہ تعالیٰ بچٲیِن سارنٕے، ییٚلہِ چھٲتۍ وٲتۍ چھِ آسان خراب کینٛہہ، تَمہِ ساتہٕ چھِنہ ییٚلہِ ژاس چھُ پَتہٕ اِنسان کَران، سُہ چھُنہ سیٖنہٕ پٮ۪ٹھَے وۄتھان سیوٚدُے سۄ ژاس۔ تۄہہِ توٚرا فِکرِ؟ گوٚو تِتھَے پٲٹھۍ تَمی حصہٕ منٛز چھِ یِم ہمزہ تہٕ ہا کَڑُن حصہٕ۔ ہمزہ تہٕ ہا، یِم حروٗف زٕ چھِ تَمی پٮ۪ٹھ کَڑٕنۍ۔ یُس وۄنۍ یہِ ہا پوٚروٕ تۄہہِ، جیٖمہٕ پَتہٕ یُس ہا پوٚروٕ، تۄہہِ توٚرا فِکرِ؟ یہِ چھُ کَڑُن حلقہٕ کِس درمیٲنی حصس منٛز۔ تۄہہِ توٚرا فِکرِ؟ توٚن گژھِ یہِ بیٚیہِ نیرُن۔ حا زبر ح۔ حا زبر ح۔ حا، یِتھَے پٲٹھۍ حا۔ شاہ ترٛاوُن بالکل۔ گۄڈٕنٮ۪تھ کَرُن حلقس منٛز شاہ جمع، اَدٕ ترٛاوُن یَلہٕ۔ یعنی زَن بٔنِم حلقُک درمیٲنی حصہٕ پٮ۪ٹھ یُس بۄن کُن حصہٕ چھُ حلقُک سیٖنہٕ کِس طرفس، سُہ چھُ پانے آلریڈی گژھان بنٛد۔ تۄہہِ توٚرا فِکرِ؟ سمجھ چھا یِوان تۄہہِ؟ حا زبر ح۔ خا زبر خ۔ خا زبر خۄ۔ خا، خا چھُ کَڑُن زیٚوِ ہُنٛد گۄڈ یُس چھُ، یعنی زَن زیٚوِ ہُنٛد